پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ کٲشرٮ۪ن ہٕنٛزِ تحریٖکِ آزٲدی بھرپوٗر سیٲسی، سفارتی تہٕ اخلٲقی حمایت تہٕ مدد جٲری تھاونُک عزم دۄہراوان ووٚن پٲکِستٲنۍ آرمی چیف جنرل عاصم منیرن زِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدۍ لُکھ چھِنہٕ پننہِ جدوجہدِ آزٲدی حوالہٕ تنہا، بلکہِ پوٗرٕ پٲکِستٲنۍ قوم تہٕ پٲکِستانُک فوج چھُ کٲشرٮ۪ن شانہٕ بہ شانہٕ کھڑا۔ پٲکِستانُک چھُ مسئلہ کشمیر حوالہٕ یہِ اصوٗلی تہٕ قومی موقف زِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد تنازٕ گژھِ کٲشرِ عوامچہِ خٲہِشہِ تہٕ مرضی مُطٲبِق اقوام متحدہ چٮ۪ن مسئلہ کشمیر حوالہٕ پاس کرنہٕ آمژن قراردادن تحت حقِ خود ارادیت کِس اصوٗلس تحت أنٛزراونہٕ یُن تہٕ یوٚتام کٲشرٮ۪ن پننہِ سیٲسی مستقبلُک فٲصلہٕ کرنُک موقعہٕ فراہم سپدِ نہٕ، توٚتام تھاوِ پٲکِستان مسئلہ کشمیر کہِ اکہِ فریق تہٕ کٲشرٮ۪ن ہٕنٛدِ پُشت بان آسنہٕ کہِ حیثیت تا حصوٗلِ آزٲدی پرٛٮ۪تھ رنٛگہِ حمایت تہٕ مدد جٲری۔ پٲکِستٲنۍ آرمی چیف جنرل عاصم منیرن ووٚن زِ پٲکِستانُک فوج چھُ پٲکِستان کہِ دفاع تہٕ کٲشرٮ۪ن ہٕنٛزِ آزٲدی باپتھ ٲخری فوجی تہٕ ٲخری گولہِ تام لڑنہٕ باپتھ پرٛٮ۪تھ وِزِ تیار۔ تِمو ووٚن زِ مسئلہ کشمیر کہِ منصفانہٕ تہٕ قٲبلِ قبوٗل حل ورٲے نہٕ ہیٚکہِ جنوٗبی ایشیا کِس خطس تہٕ نہٕ دُنیاہَس منٛز پائیدار امن قٲیِم سپدِتھ۔ پٲکِستٲنۍ آرمی چیف جنرل عاصم منیر سُنٛد یہِ صدٕروار بیان چھُ پٲکِستان کہِ مسئلہ کشمیر حوالہٕ اصوٗلی تہٕ قومی موقفُک تسلسل، ییٚمہِ سۭتۍ یہِ واضح سپدان چھُ زِ حالات چاہے کِتھۍ تہِ ٲسۍتن، مگر مسئلہ کشمیر حوالہٕ چھُ حکوٗمت پٲکِستان، پٲکِستان چٮ۪ن تمام سیٲسی جمٲژن تہٕ پٲکِستٲنۍ فوجُک یہِ اصوٗلی تہٕ اٹل موقف زِ یوٚتام نہٕ کٲشرٮ۪ن حقِ آزٲدی حٲصِل سپدِ، توٚتام ہٮ۪کن نہٕ بھارتس سۭتۍ کُنہِ تہِ صوٗرتہٕ تعلقات بہتر سپدِتھ۔ کٲشرٮ۪ن تہٕ پٲکِستانُک چھُ اکھ تٲریٖخی، لازوال تہٕ اٹل رشتہٕ۔ کٲشِرۍ چھِ بھارتی جبری غلٲمی نِش آزٲدی حٲصِل کرنہٕ کِس نعرس سۭتۍ پٲکِستانس سۭتۍ پننہِ سیٲسی وابستگی ہُنٛد تہِ نعرٕ دِوان۔ کٲشِرۍ چھِ پننٮ۪ن شہیدن ہٕنٛدۍ جنازٕ تام پٲکِستٲنۍ جنڈس منٛز ؤلِتھ تُلان، ییٚلہِ زن پٲکِستان تہِ علی الاعلان کٲشرٮ۪ن پرٛٮ۪تھ وِزِ تہٕ پرٛٮ۪تھ موقعس پٮ۪ٹھ تا حصوٗلِ آزٲدی حمایت تہٕ مدد جٲری تھاونُک عزم دۄہراوان چھِ۔ کُل جمٲعتی حریت کانفرنس تہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدۍ حریت پسند عوامن چھِ پٲکِستٲنۍ آرمی چیف سٕنٛدِس حمایت جٲری تھاونہٕ کِس بیانس خٲر مقدم کران ووٚنمُت زِ پٲکِستٲنۍ آرمی چیف سٕنٛدِ امہِ بیان سۭتۍ سپٕز کٲشرٮ۪ن پنٕنۍ جدوجہد آزٲدی جٲری تھاونٕچ حوصلہٕ افزٲیی۔